شُکُر خۄدا صٲبَس کُن، یُتھ ہیہَر بب، یُتھ درٛوے، یُتھ خانٛدار آو مےٚ حِصَس۔ خۄدایا، بہٕ کۭژاہ خۄش چھَس۔ شُکُر، شُکُر، کۭتیٛاہ زبانو کَرٕ بہٕ شُکُر خۄدایَس کُن۔ بیٚیہِ چھُم وَنان خانٛدار آرام کَر، ہیہَر بب تہِ چھُم وَنان آرام کَر۔ خبر ہُہ درٛوے لال گٔیوم بِچور یہِ اَننہِ، آوا اورٕ وارٕ کارَے گوٚژھ وۄنۍ یُن۔ پانے اَتھ لوگُن روٗد، بہٕ اوسُس باغس منٛز، اَتھ لوگُن روٗد یار۔ او، وَرَنڈاہَس چھَم گٔمٕژ صفٲیی جان۔ او ہو، نۄش کوٗر اچھا۔ تھاو سا پانہ۔ یہِ وۄنۍ ییٚتٮ۪تھ۔ أنٛدرٕ تہِ ژھانٛجم، ییٚتہِ چھُنہٕ کِہیٖنۍ۔ بہٕ تھوٚکُس اورٕ۔ بیٚیہِ ہسا بالا۔ یِم شُرۍ کوٚت گٔے؟ یِم أنٛدرٕ تہِ ٲسۍ نہٕ کِچنَس منٛز کِہیٖنۍ۔ خبر کَتہِ چھِ؟ اَنان بیٚیہِ ہسا تام یوٗرۍ واتان سٲری۔ واتان چھِ یَتھ گَرَس، اللہ تعالیٰ تھٲینَس وارٕ۔ ہے ٹوٹھا، کیٛاہ چھُکھ کران؟ اوہ۔ گوٚبرا آوکھو؟ نہ، آو سا۔ أنۍ تو لوٹ۔ صحیح۔ آ، نٔنی ما۔ چلو ٹھیٖک حظ۔ ہُم کَتہِ؟ بھائی، بھائی، بیترِ تِم کَتہِ؟ تِم آسنَے أنٛدرٕ کَنٮ۪تھٕے، مےٚ تہِ ژھانٛڈے، اَتہِ چھِنہٕ کِہیٖنۍ، خبر پنٛنِس کَمرَس منٛز ما آسَن، تِم تِم آسَن پنٛنِسٕے کَمرَس منٛز۔ ہے، بہٕ تھوٚکُس اورٕ۔ اچھا ٹھیٖک۔ اوہ، اوہ۔ یہِ بھائی کَتہِ؟ أتی آسہِ پنٛنِس کَمرَس منٛز، ڈیوٹی پٮ۪ٹھ آسہِ آمُت۔ ییٚکیٛاہ آو۔ ٹوٹھا ٹھیٖک ہا؟ اَصٕل پٲٹھۍ چھُکھا گوٚبرا؟ اَہَن حظ، شُکُر ہا خۄدایَس کُن۔ ٹھیٖک پٲٹھۍ اوسکھا؟ شُکُر خۄدایَس کُن۔ ڈیوٹی پٮ۪ٹھ کَر آوُکھ؟ بہٕ آوُس اوٚتانۍ تھی۔ اچھا ٹھیٖک، ہٮ۪سانٕے ٲسۍ زِ گژھان، ہا؟ اَہَن، اَکھتُے وَنیو أمِس خانٛدارِ، دَپیومَس ژٕ کَتہِ تہٕ دوٚپُن سُہ چھُ کھرٛاہَس پٮ۪ٹھ گوٚمُت۔ اَدٕ کیٛاہ، بہٕ گٔیَس ہے خانٛدرٕ پٮ۪ٹھ ما گوٚوُس سۭتۍ تور؟ مےٚ دوٚپ وۄنۍ دِمو تَتہِ نظرا، تیٖر ویٖر ما آسان ترٛٲومٕتۍ۔ نۄقصان ما کوٚرمُت؟ نہ، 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 نۄقصان چھُنہٕ۔ ہے ٹوٹھا، مےٚ ٲسۍ رۄپیَس 20,000 ضوٚرَتھ فیٖسَس خٲطرٕ۔ 20,000 ہا؟ تہٕ کینٛہہ نہ چھُنہٕ گوٚبرا، مہ ہےٚ ٹٮ۪نشَن، روز ژٕ خۄش۔ آ، ٹھیٖک حظ چھُ۔ ہے ٹاٹھا، تھاو ژٕ أتی سہلٕے، ہے چھُ۔ مےٚ توٚر راتھ تنخواہ۔ اچھا۔ وَلہٕ بہٕ دِمَس تانۍ تَمی منٛز۔ ٹھیٖک۔ کوٗتاہ چھُ ضوٚرَتھ؟ 20,000 چھِ مےٚ ضوٚرَتھ۔ ژےٚ کَتھ خٲطرٕ چھِ یِم؟ فیٖس چھُم نا بَرٕنۍ۔ اچھا، فیٖس ہا؟ یِمو سکوٗل والٮ۪و تَتہِ کَم لَگان پونٛسہٕ، زینان تہِ وٕنہِ کَتہِ چھِ زینان؟ محنت کٔرۍ زِ، محنت۔ یِتھ کٔنۍ ہے روشنی، لاے تار یہِ بوٚڑ مےٚ وۄنۍ یور جلدی پَہن۔ یِتھ کٔنۍ ییٚمۍ بوے کٔرٕے نا محنت، وٕنکیٚس چھِ اَصٕل پوسٹَس پٮ۪ٹھ، تِتھ کٔنۍ کٔرۍ زِ ژٕ تہِ، ہا؟ کران ہا چھُس۔ مےٚ چھَنہ وٕنکیٚس ٹوٗپۍ ییٖژاہ بۄن، ییٚلہِ ژٕ نوکری لَگَکھ نا، مےٚ گٔژھ کھسٕنۍ ٹوٗپۍ ییٖژاہ تھوٚد۔ مہ ہےٚ ژٕ ٹٮ۪نشَن، روز ژٕ خۄش۔ آ۔ بسم اللہ۔ گوٚبری چاے دما چیٚتھ ہے؟ اہن حظ۔ کیش چھُنہٕ اَتھ منٛز برابر کِہیٖنۍ نہٕ۔ وۄنۍ کر ژٕ کٲم، وۄنۍ چھُ میون ATM، گاڑِ کر ژٕ رۄپیَس 20,000، اَکھ تہِ کٔرۍ رۄپیَس 1,000 علاوٕ، یہِ ژھٕنۍ زِ یہِ بنیان بدلٲیِتھ، بدلٕے أنۍ زِ تورٕ۔ وَلہٕ ٹھیٖک ہا چھُ، ہاں؟ وٕچھ، یُتھ بوے کَتہِ بَنہِ، أمِس تھٲیزِ عزت، ہر وِزِ تھٲیزِ أمِس بٲیِس عزت، ہاں؟ وَلہٕ ٹھیٖک۔ ووٚنمَے زُو تہٕ وَتھ اَکھ اَژ اَندَر تہٕ نیر تہٕ کر کیٛاہ چھُے کَرُن۔ بہٕ گۄڈٕ اورَے پھیٖرِتھ۔ اوٗرۍ گژھ تہٕ کینٛہہ چھُنہٕ، بہٕ گۄڈٕ اورَے پھیٖرِتھ۔ نیر ہٮ۪سان گٔژھۍ، اچھا، ہٮ۪سان گٔژھۍ۔ بِہِو، بِہِو، بِہِو۔ گوٚبرا، بوے گوٚو اوٗرۍ۔ ژٕ یہِ کَرَکھ اَکھ چیٖز کٲم، ژٕ یِکھ مےٚ سۭتۍ، اَتھ گانَس پٮ۪ٹھ تھاوو یَتھ گاسَس ترٛپال، یَتھ چھُ اوٚبُر۔ وَلہٕ، ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ، پَکھ ژٕ بہٕ تیٚلہِ۔ اَوا۔ آے خۄدایا۔ ژٕ کَمنٕے واتان گٔیَکھ؟ کِہیٖنۍ نہٕ۔ اچھا، ٹھیٖک چھُ، بہٕ پَلزٕ ٹٲٹھِس، ہاں؟ رَٹ یہِ بَٹوٕ تھٲیزِ أنٛدرٕ کَنٮ۪تھ۔ پٔزۍ پٲٹھۍ چھِ آسان نۄش طلبہٕ مۄہنیو۔ مٲلِس نِش چھُ اِنسان عٲش کران، وٲرِس نِش چھِ آسان مُصیٖبتھٕے یوت۔ ییٚتٮ۪ن أمِس رۄپیَس 20,000 تٔمۍ آیہِ، زَن نہٕ بہٕ کٕہٕنۍ ٲسٕس ییٚتہِ۔ نہ ووٚنُن مےٚ تہٕ نہ کینٛہہ۔ چھُنہ صلاح أنٛدرٕے آسہٕ بہٕ بَلاے ژھُن۔ خۄداے میٛانہِ، مٔلۍ گوٚژھ گژھُن پٲے پٲے ییٚتہِ۔ بَتہٕ تہِ مے، سیُن تہِ مے، سورُے مے۔ کَرٕ کۭتۍ ہٮ۪وان دوٚپ بہٕ۔ خۄداے میٛانہِ۔ ہے۔ یَس چھِ کران فون آز واریاہ کٲلۍ۔ ہیلو۔ او، اَصٕل پٲٹھۍ چھُکھٕ ٹھیٖک؟ آ، شُکُر خۄدا صٲبَس کُن۔ نہ، یہِ کیٛاہ گَرے ٲسٕس ییٚتی وٲرۍ بیٚیہِ۔ ژٕ درٛایکھا الگ؟ نہ، بہٕ کیٛازِ نیرٕ الگ؟ مےٚ چھُ درٛوے تہِ، مےٚ ہیہَر بب تہِ، خانٛدار تہِ، بہٕ کیٛازِ نیرٕ الگ؟ ناے، ناے، بہٕ نَے نیرٕ نہٕ الگ، بہٕ کیٛازِ نیرٕ؟ آ، نہِ، بہٕ ٲسٕس ییٚکیٛاہ ییٚتی بِہِتھ۔ نہ، مےٚ سٲری ٹھیٖک، ہیہَر بب تہِ ٹھیٖک۔ اَدٕ، اَدٕ، ٹھیٖک حظ چھُ، بیٚہہ ژٕ خۄدایَس حوالہٕ، مےٚ چھے کٲم۔ اَدٕ سا، اَدٕ سا۔ أمۍ کیٛازِ ووٚن مےٚ ژٕ نیر الگ؟ تھَم گڑبڑ چھُ۔ ہے شبنما، یِمن ہے تارٕ بہٕ فِکرِ، یِمن ہے رَٹہٕ بہٕ ہِتَن پٮ۪ٹھ وۄنۍ۔ یِمن ہے تارٕ بہٕ آز فِکرِ، یِمن ہے چھَنہٕ پَتہ یہِ کۄس گٔے، روشنی کۄس گٔے۔ مہ کر ژٕ یِمن کِہیٖنۍ۔ یِمو کوٚر آز مےٚ سۭتۍ یہِ۔ اعلان چھُ مےٚ أنٛدرٕ، بہٕ چھَس دَپان بہٕ دِمہٕ ہا پھٲسۍ یِمن۔ یِتھ پٲٹھۍ تہِ یِن نہٕ یِم باز کینٛہہ۔ چھُنہ صلاح؟ بہٕ تھاوٕ وۄنۍ، اگر بہٕ یہِ مٲلۍ سٕنٛدِس منٛز تھاوٕ، ہیہَر بب سٕنٛدِس چَندَس منٛز یہِ دوٗر، ییٚمۍ سٕنٛز ژوٗر مانَن نہٕ یِم کینٛہہ، ژوٗر کَرَن نہٕ یِم کینٛہہ، مگر یِمَن کھالہٕ بہٕ۔ آز تھاوٕ بہٕ یہِ درٛوے سٕنٛدِس چَندَس منٛز۔ لٲگِن یہِ بہٕ ہاوٕ أمِس۔ وٕچھان ما چھُ کانٛہہ؟ وۄنۍ وٕچھ بہٕ کیٛاہ کَرِ۔ آز تہِ گوٚو کار، آز چھَس بہٕ خۄش۔ ٹوٹھا وقتس پٮ۪ٹھ آیہِ عقل۔ اَدٕ کیٛاہ؟ اَسہِ ترٛوو گاسَس پٮ۪ٹھ ترٛپال۔ اَدٕ کیٛاہ، نَتہٕ یہِ گژھِ ہا نہٕ سورُے خراب۔ اَدٕ کیٛاہ، خراب گژھِ ہا پَتہٕ۔ وَلہٕ وۄنۍ چٮ۪مو چاے کپ۔ آ، چاے کپ، چاے، کورِ آسہِ تھٲومٕژ چاے تیار۔ بیٚہہ ٹاٹھیا پَتھر۔ بیٚہمو گوٚبرا۔ وۄنۍ گوٚبری چاے داما۔ یہِ نہ حظ گرٛٮ۪کھ، أسۍ چھِ گرٛٮ۪کھ چَلان۔ اچھا، ٹھیٖک۔ گوٚبرا، بیٚیہِ وَن ژٕ کینٛہہ۔ کم چھےٚ ٹوٹھا سردی اورٕ۔ بوٚرتھو فیٖس؟ اہن، بوٚرُم ہا۔ اچھا، ٹھیٖک۔ سردی بلاے چھِ۔ گوٚبرا، ڈیوٹی ٲسۍ گژھان ہٮ۪س سان۔ اہن ٹاٹھے ہٮ۪س سان، یہِ چھُس گژھان۔ اچھا، ٹھیٖک۔ عماد صٲبا، یُس مےٚ گرِ کورِ نا سُہ لوٗر، سُہ حظ چھُ مےٚ دوٗرٕے نیوٗمُت۔ ہاں؟ دوٗرٕے نیوٗمُت۔ نہٕ ییٚتہِ کُس نِیہِ؟ ییٚتہِ کیٛاہ ژوٗر چھِ تِمے نِن۔ تہٕ بہٕ کَتہِ چھَس وَنان ییٚتہِ کیٛاہ ژوٗر چھِ؟ تیٚلہِ کہِ مےٚ ہَلتہٕ مَگے غٲبٕے گژھِ ہا وۄنۍ۔